سو پیپر مشی رود سو پیپر مشی کی نچ سو کم از گسان یس کم برو از گن سو کم چن ونچس گسان تیم کڈ گرتی موئی تیم کڈ گرتی رود نی کی چھُ وٕنکیٚس پتھ پتھ گژھان یہِ کار یہِ چھُنہٕ برونٛہہ پکان کینٛہہ یتھ منٛز اوس برونٛہہ یِوان اکھ کٲم ٲس یِوان کرنہٕ یتھ اوس یِوان اصل ژھوٚن لاگنہٕ تِم نقاش گُزرے وۄنۍ خال کانٛہہ کانٛہہ چھُ وۄنۍ پیٚو تِمن بِچارن پکُن وقتس سۭتۍ کیازِ اتھ درٛایہِ وۄنۍ نٔے پیپر مٲشی وٲلۍ نہ کانٛہہ کانٛہہ بیوٗٹھ نوٚو تِمو کوٚر اتھ بدل وندٕ مزار سۄ ژھٕنِکھ بٲرانے کٔرِتھ سۄ پٔتِم پیپر مٲشی کٔر ختم یتھ کاربارس منٛز چھُ قٲسبس چھُ اینڈس ظُلمٕے آسان قٲسبس چھُنہٕ بِچارس پھلان اتھ چھِ ایٚکٕسپوٹر ویٚکٕسپوٹر تِمے چھِ اتھ کھیٚوان فٲیدٕ قٲسبس چھُنہٕ بِچارس واتان اینڈس کینٛہہ قٲسبس چھُ یِہوے ہاک بتا بنیٚس بس بیٚیہِ بنیٚس نہٕ کینٛہہ تعمیٖر وٲمیٖر ہیٚکہِ نہٕ کٲنٛسہِ بِچار کٔرِتھ کینٛہہ اگر یتھ پٮ۪ٹھ روزِ آ وۄنۍ اگر ڈایریکٹ کرِ مال تیٚلہِ چھُس مُمکِن تیٚلہِ ما ہیٚکہِ کٔرِتھ کینٛہہ یُس اتھ کھٮ۪نہٕ وٲلۍ چھِ اتھ بدلٕے آسان تِم چھِ ایٚکٕسپوٹر تِمے چھِ اتھ کھٮ۪وان مال باقٕے کٲنٛسہِ بِچار چھُ تیُتھُے یُتھ آسان چھُ أمِس چھُ توتہِ صُبحس اژُن بانٛگہِ شامس صُبحس اژُن ژانٛگہِ شامس نیرُن بانٛگہِ تیٚلہِ یِیَس برابٔدی بٲژ ژور پانٛژھ آسہِ تیٚلہِ یِیَس بتس برابٔدی مےٚ چھِ أکیٛاہ بَچہٕ زٕ تِم ہیٚکہِ نہٕ مےٚ پَرنٲیِتھ یَتھ پٮ۪ٹھ تِم چھِ وۄنۍ گژھان بِچٲرۍ سیلٕز مین کوٚتام گژھان ہیوٚکُکھ نہٕ یَتھ پٮ۪ٹھ پٔرِتھ کِہیٖنۍ یہِ رۄپیَس زٕ ساس یا ترٛےٚ ساس پیٚیہِ رٮ۪تَس یا ژور ساس پیٚیہِ رٮ۪تَس کیٛاہ ہیٚکہِ کٔرِتھ اَتھ پٮ۪ٹھ دَہَن تٕرٛہَن ژَتجِہَن ؤرۍیَن پَکہِ یہِ بیٚیہِ تَمہِ پَتہٕ پَکہِ نہٕ یہِ کینٛہہ ییٚلہِ بیوٗٹھسٕے کانٛہہ سٲری چھِ نفرت کَران یَتھ کارَس سۭتۍ وۄنۍ ییٚلہِ پیوٚکھٕے کینٛہہ نَتہٕ چھُ یہِ شٲہی کار مےٚ چھِ بَچہٕ زٕ بہٕ ہٮ۪کہٕ نہ تِم یَتھ کارَس لٲگِتھ ییٚلہِ مےٚ پَنُن حال وٕچھ بہٕ کِتھ کٔنۍ ہٮ۪کَکھ ترٛٲیِتھ یَتھ کارَس تِم چھِ کَران مےٚ دوٚپ نہ تُہۍ کٔرِو اورَے کینٛہہ تِم درٛاے بِچٲرۍ سیلٕز مین توتہِ چھِکھ رۄپیَس دَہ پنٛداہ ساس یِوان رٮ۪تھ گٔژھِتھ شیٖش چھِ لٲگِتھ مےٚ چھِ اَکھ أچھ بِہِتھ یہِ چھِ ڈٮ۪ڈ اَکھ أچھ یِتھ کَرِ کیٛاہ اِنسان وۄنۍ چھُ ییٚلہِ عیال اوس سُہ چھُ پَکناوُن کُنہِ تہِ پٲٹھۍ یَتھ دِژے گورمٮ۪نٛٹَن دِژے یَتھ دِژَن یَتھ واریاہ سَبسِڈی تہِ دِژین کیٛاہ تام تِم کھے بَڑیو بَڑیو کٲشِر پٲٹھۍ یِمو یِم یَتھ سۭتۍ کَران چھِ بٔڑۍ بٔڑۍ یِم رَٹان چھِ یہِ پیپرو مٔشی ویپرو مٔشی تِمو کھے اَتھ تِم سَبسِڈی اَتھ چھِ یِوان نٮ۪برٕ تہِ سَبسِڈی واریاہ تِم دِوان انٛگریز دِوان سَبسِڈی تِم تہِ چھِ کھٮ۪وان تِمَے تِم کِتھ کٔنۍ پَکَن بٔنٛگلہٕ کِتھ کٔنۍ بَناوَن وۄنۍ اگر آ گورمٮ۪نٛٹ اگر تھرٛوٗ کَرِ ہا پَبلِکَس سۭتۍ مطلب کٲرۍگَرَن ییٚمکِس سۭتۍ تیٚلہِ اوس مُمکِن کہِ أسۍ تہِ ما کھٮ۪مہٕ ہو بَتہٕ أسۍ تہِ ما کھٮ۪مہٕ ہو ہَفتَس منٛز اَکہِ لَٹہِ وٕچھو أسۍ یہِ ناٹہِ پھوٚل کیُتھ چھُ آسان یَتھ سۭتۍ کٲشرِس چھُ زیادٕ ناٹہِ پھٔلِس سۭتۍ أسۍ تہِ وٕچھو تویتہِ ہَفتَس منٛز اَکہِ لَٹہِ کیُتھ چھُ آسان کیٛاہ چھُ آسان دیکھیے جو پیپر میشی ہے تو پہلے جو پہلا کا دور تھا جو ہمارا انڈیا ہے اس انڈیا میں اس کے بارے میں لوگوں کو کوئی نالج اویئرنیس نہیں تھی انڈیا میں یہ کافی کم بکا کرتا تھا جبکہ بیرونی ملکوں میں اس کی کافی زیادہ ڈیمانڈ ہوا کرتی تھی ایون کہ ابھی بھی ہیں تھرو آؤٹ دا ورلڈ یہ جاتا ہے اور جو کہ کرسمس کا زیادہ سیزن جو ہوتا ہے اس میں کیا ہوتا ہے ہمیں چھ سات مہینے پہلے بیرونی ملکوں سے آرڈر آ جاتے ہیں جس میں بالز آتے ہیں بیلز آتے ہیں سٹار آتے ہیں اور ڈفرینٹ ڈفرینٹ شیپس اور کبھی کبھار کسی کے دماغ میں کچھ آئیڈیا ہوتا ہے کہ ہمیں ایسی شیپ چاہیے وہ بھی ہم اس میں بنا لیتے ہیں مجھے لگتا ہے کہ پانچ چھ سال کے بعد یہ بزنس ٹوٹلی کلوز ہو جائے کلوز اس لیے ہو جائے کیونکہ مین پاور ختم ہو رہا ہے